ملے امید تھوڑا، یہ کسی نے سہارا دے کے چھوڑا ہے کسی نے۔ دَپان 53 ایس دیُتُکھ ٹاس، ییٚتہِ ہاو بَنن بِہٲرۍ باس۔ دَپان اَسہِ کُن وٕچھتھٕے کَرن ژاس، ییٚتہِ ہاو بَنن بِہٲرۍ باس۔ ژٕ چھُکھو عام کِنہٕ چھُکھ ژٕ خاص، ییٚتہِ ہاو بَنن بِہٲرۍ باس۔ او آسمان والے، مےٚ روٗد وۄنۍ ژےٚ سۭتۍ یُتُے شِکوٕ۔ مےٚ نِیے یَتھ کَن، مگر ییٚمِس کھٔرِس نِتِم زبان تہِ، یہِ چھُنہٕ کَتھٕے ہتو کران۔ مول بمبے ووت أتھۍ پٮ۪ٹھ ٲس پھلناوان۔ بہٕ حظ چھُس کران کَتھ، بہٕ حظ چھُس کران۔ کران چھُکھو؟ اوا، دوٚپمے، آرٹیکل 53 پھُٹ۔ یہِ کُس ہیوٗ تان چھُ آسان؟ نو نٔر ٲس پھُٹان، زنٛگ ٲس پھُٹان۔ آرٹیکل 53 پھُٹ، بِہٲرۍ ترن یور بسنہِ، بہٕ دِمے وٕنۍ ژوٚڑ۔ بہٕ دگے نکھٕ وٲڑۍ أمۍ سۭتۍ، ژےٚ چھُے نہٕ تران مےٚ کتھٕے فکرِ۔ نو جھل کیٛازِ چھُ کران؟ نو مےٚ چھا بہٕ پھلوے کوٚرتھس؟ ہتو پیٹرولس کھوٚت، مےٚ کیٛاہ کوٚر؟ ہتا موج تہِ مٲرٕتھ اَمی ہیٚہ، بوٗزتھا؟ سۄ ٲس یہِ وَنان مےٚ اَن بنٛگرِ، ژٕ ٲسہَس اَنان دوٗر۔ سۄ ٲس یہِ وَنان مےٚ اَن فِراک یَزار، ژٕ ٲسہَس اَنان سِکِن ٹایِٹ، یوٚتام آمَس تہٕ گامَس ٲسٕس بدنام کٔرمٕژ۔ بوٗزتھا؟ کلوز پہن ونتو یِمے کتھٕ یِم ونٮ۪تھ۔ تو ژےٚ ونُن گوٚو جہازس تھۄکھ لایِنۍ، تتھ بیٚہیا؟ مےٚ تہِ ہا باسان نب چھُ موٚکُرٕے، یتھ پیٚیہِ شیٖن۔ مول، ژےٚ کیٛاہ کرے بہٕ کُنہِ دۄہ زٕ پھل، بوٗزتھا؟ ژےٚ منٛدچھوتھس بہٕ، نہ چھُکھ بوزان اکھ تہٕ نہ زٕ۔ اے لگجے ؤنِتھ، بہٕ اوسُس دپان اتھ۔ اوترٕ اوسُے یِمو ووٚنمُت میٖٹِنٛگ یی زِ، بوٗزتھا؟ ژٕ کوٚت اوسُکھ گوٚمُت؟ نیر اتھن پھاش دِتھ، نیر، مےٚ چھُ پتہ ژٕ چھُکھ اصل گوٚبُر۔ تو بہٕ حظ چھُس بدل کتھ کران، بہٕ ہاو نیرٕ بیٚہو ییٚتھٕے۔ نیر، نیر۔ فنا زانٛہہ نہ بوٗزُتھ میٲنۍ کتھ، اورٕ کُن چھُکھ آسان ونان۔ فنا گژھ، دِ مےٚ وننہٕ، مےٚ کیٛاہ زن چھُ مےٚ کٲنٛسہِ شِکوٕ گِلہٕ؟ بہٕ چھُس ونان تہِ پانسٕے، بوزان تہِ چھُس نہٕ کِہیٖنۍ۔ مےٚ کیٛاہ پتہ چھا بہٕ کیٛاہ چھُس ونان؟ میانہِ خۄدایا، ترٛٹھ پیٚیہِ یتھ نوتہٕ مٲنۍ، کیٛاہ کرٕ وۄنۍ؟ ما یہِ کوٚت دوان چھُ گُلہٕ 35 یور؟ آو فتنہٕ تُلنہِ زَنہِ۔ او بکریا۔ کیٛاہ ہا وَرٲیو؟ یہِ چھُ ییٚتٮ۪ن سپیٖڈ برٛیکر۔ ناو بوٗیِو۔ تو لٔگیو تاونس 53، دپان پھُٹرووُکھ، دپان پھُٹراین۔ یِمو ٲسۍ ونان اتھ نیوٗ ڈیٹ پتھ، کوٚت پھُٹرووُکھ؟ تھووُکھ نا 21مہِ۔ یِمن کیٛاہ، یِمن ٲس پتہ کٔشیٖرِ ہٕنٛدٮ۪ن گژھِ مٔشِتھ، یِمن ما چھِ پتہ؟ تو کٔشیٖرِ ہٕنٛدیو ڈِکسہٕ دیاوناوہوکھ، ڈِکسہٕ۔ یہِ حظ چھُکھ ونان ژٕ تہٕ بہٕ ڈِکسہٕ دیاوناوہوکھ، یِمو چھِ، أسۍ حظ چھِ کٲشِر بے ایمان۔ اہن، راتھ ہے توٚرُم فِکرِ، ییٚلہِ سُہ راتھٕے بوٗزُم نِوٕز اکھ، اوس یہِ اَسہِ زیُٹھ تھوٚمُت، سُہ رلیو، سُہ بنیو پالیٹِشن بوٚڑ بار۔ ہاو؟ ادٕ کیٛاہ؟ ژھٕنُس بلاے۔ یِم کوٚتُک ہے أنٛگجہِ؟ کیٛاہ وَنَے ژےٚ بہٕ؟ بہٕ اوسُس راتھ کَڑٕ تَوان ہو۔ مےٚ دوٚپ بے روزگٲری چھِ، بہٕ نِمہٕ بِہارٮ۪ن اَکھ کَر توتہِ اَتھ منٛز، یِمَن چھَنہ سٲری کَر پانسٕے ییٚتہِ۔ اَہَن اَوا۔ مےٚ تہِ ترٛایے کَڑٕ کارَس منٛز زنٛگ۔ ہَتو بِہارٮ۪ن دۄن گوس نظرِ أکِس کوچَس منٛز، سُہ سایکل ہٮ۪تھ اوسُس کَڑٕ کٕنان ریڈٕ ہٮ۪تھ۔ ہَتو یارٕ تِمو نی ٹیٚنٛڈی ژٔٹِتھ، دوٚپُکھ أسۍ ترٛاوہوتھا ژٕ کارَس منٛز۔ یِمو دوٚپ کارَس تُلکھ پھَکھ اَسہِ۔ ییٚتہِ تام چھُے کار کِہیٖنۍ، راتھ چھُ مےٚ اَکھ ہا پَکان۔ اے بھائی بیوی کرنی ہے، یِمو رٔٹی مٔنٛزِم یارگی تہِ۔ ہاو؟ بوٗزتھا؟ دپ ژھٕنُس بلاے۔ اہن، اورے بِہاریو گیرٕ چھُ کوٚرمُت، بوٗزتھا؟ کیٛاہ حظ چھُ؟ یِمو ہیٚنی یورٕ سورُے زٔمیٖن جایداد۔ تو ادٕ ہیٚتن، ژےٚ ما چھے غرض بہٕ کٕنہٕ؟ ہیٚتن، مےٚ کیٛاہ یِمن سۭتۍ کرُن؟ نہ جہل کیٛاہ کھوٚتُے، مگر ژٕ نا ترٛایکھ، مےٚ چھُ باسان ژٕ ترٛایکھ نہٕ رژھ۔ یوٚتام مےٚ ٹیٚنٛڈ نِیِکھ، یوٚتام نرِ تہِ نِم، بہٕ نا ترٛاوٕ توٚتام یَلہٕ۔ بہٕ بیٚہمہٕ دروازس دول، بہٕ نا دِمکھ آسنہٕ۔ اگر ژےٚ ہی آسن کٔشیٖرِ منٛز اِنسان، ادٕ بہٕ ییٚتہِ کیٛاہ گژھِ ہا؟ بِہٲرۍ کوٚت ترِہن یور؟ گولہِ ترِہن یور۔ أسۍ ہو کرو کٲم۔ أسۍ تُلہون مول سۭتۍ۔ بوٗزتھا؟ أسۍ تُلہون مول سۭتۍ، أسۍ دِمو نٮ۪برٕ نظر، زِٹھۍ پٲٹھۍ کرو کتھ، دپان یِمو چھِ ییٚتٮ۪ن لٲگمٕتۍ مکان ہیٚنۍ، أسۍ دِمو اتٮ۪ن نظرا۔ تو باورا مول کوٚت نیٖہن؟ اَوا، سُہ زیُٹھ ہو چھُ، زیُٹھ گوٚژھ آسُن۔ گۄڈٕ تٔمۍ سٕنٛز ہِشی کتھا۔ سُہ ہا چھُ زیُٹھ نِنہٕ، سُہ ہا تُلہون سۭتۍ۔ چھُ باسان تۄہہِ الفا زڑ۔ ہاو۔ وۄتھ توتہِ نِمہون ولہٕ۔ ادٕ سُہ مارنایہِ تٔمۍ پٔتمہِ لٹہِ تہِ ترٛٮ۪ن گرن لڑٲے تُلنٲو۔ مٲلچن چھُ زہرا ترٛوومُت چھانہٕ شولہٕ یتھ۔ مٲلِس ہے چھِ گٔمٕتۍ۔ سلام علیکم۔ جانہٕ مرگہٕ، مےٚ ٲس نہٕ یہِ اُمید، بہٕ ناو دِمے یِمن بِہارٮ۪ن ییٚتہِ ڈیرٕ۔ او، یہِ حظ چھُ بکری پنُن، یہِ حظ چھُ بکری۔ بہٕ حظ چھُس بکری، بکری۔ ژےٚ کتہٕ پٮ۪ٹھ چھُ دِل جلے لگومُت یپٲرۍ؟ ٹِش، ٹِش، ٹِش۔ یور تٔرۍ نا بِہٲرۍ، تٔرۍ بِہٲرۍ، بِہٲرۍ تٔرۍ یور بِہٲرۍ۔ یِمے ژھٕنوکھ کٔڑِتھ، دپان یِم چھِ زٔمیٖن جایداد ہٮ۪وان۔ وۄتھ کٕنو پنٕنۍ ہن۔ ہتو، ہتو۔ یہِ حظ چھُ بچاوُن، یہِ حظ چھُ دپان بہٕ دِمہٕ خوٗن، وۄنۍ گوٚو زٔمیٖن کٕننہِ۔ بہٕ کیٛازِ کٕنہٕ؟ بہٕ چھُسا بے ایمان، بہٕ کرٕ کٔشیٖرِ سۭتۍ غدٲری؟ وٕچھ، جذبٲتی اِنسان کیٛاہ چھُ۔ مےٚ باسان ژھٕن نہٕ مول پنُن کٕنِتھ، اَتھ ژھٕنی نہ زٔمیٖن کٕنِتھ، یہِ حظ چھُ موٚکُر۔ اصل چھُے ونان، ؤتھِو زٲلِوٕ تتھ نار، کیٛازِ آبٕے ناو چھُ یِوان ترٛےٚ دۄہ ہٮ۪تھ۔ ؤتھِو، تتھ اوس شُشمہٕ لوٚگمُت۔ وۄتھ لگے۔ گاگل تہِ۔ أمِس چھُ یِتھ کٔنۍ۔ دوٚپمی، نٮ۪برٕ کنہِ چھِ بِہٲرۍ آمٕتۍ، یِم چھِ ہٮ۪وان زٔمیٖن جایداد۔ وۄتھ، یِمن دِمو تھوڑا نا اورٕ یورٕ، یِم ژھٕنوکھ اتٮ۪ن کٔڑِتھ۔ وۄتھ، مۄڑُک ژھٕنو کُنِتھ۔ ہو، تَتہِ چھُے نا مول چون۔ مۄڑُک منٛز چھُنا مول، مٲلِس چٲنِس سُہ مول چون۔ ہتو، تِمے کٕنۍ ہتو۔ یِمو ژھٕنوکھ کٔڑِتھ، یِمو نتہٕ وۄتھٕ، وۄتھٕ، وۄتھٕ۔ ژےٚ ہا کٔرٕتھ پٔتمہِ لٹہِ تہِ ترٛٮ۪ن گرن مُجٲڑی۔ بہٕ ناو گژھے۔ او، زیُٹھ گوٚژھ آسُن ژٕ۔ بہٕ ناو یِمے ڈاکٹرس۔ ہو، اَسہِ نا چھُ گژھُن ڈاکٹرس، وۄتھ۔ پکہٕ، پکہٕ۔ تٔمِس کیٛاہ ہو چھُے زنٛگن گوٚمُت ہو؟ سُہ چھُ پیٖلیو گوٚمُت۔ پیٖلیو نا، پولیو آسٮ۪س گوٚمُت۔ پَکھ وۄنۍ۔ پَکھ، پَکھ، پَکھ۔ تو مگر مٲلۍ چٲنۍ کیٛاہ روٚٹ دم، یہِ چھُ وُلٹہٕ۔ أمِس آسہِ ناس ترٛٲے۔ رُک جا، رُک جا۔ أمِس آسہِ ناس ترٛٲیِتھ۔ کارڈ دِکھا، کارڈ۔ وٕچھ، وٕچھ، کَژھس منٛز کیٛاہ ترٛوو أمۍ کارڈ۔ نہ، اَسہِ چھُ تھۄکھ توٚبرُک وَنان اَتھ۔ او، گالی مت نکالا، ہم کا کارڈ دکھا۔ ادھر کون تھے گالی نکالتے؟ کارڈ دکھا۔ ہم غریب ہے، کارڈ کیوں رکھیں؟ اس میں میری بیوی کے فوٹو ہیں، وہ مت دیکھنے۔ نہیں، آئیڈینٹی کارڈ دکھا، آئیڈینٹی کارڈ۔ دَپان چھِ کارڈ، کارڈ۔ دکھاؤ، دکھاؤ۔ ہتو دَپان اَسہِ ہٲیِو۔ اگر ہم تم کو نہیں دکھاؤں گے، تم کیوں دکھاؤں گے؟ بوڑھا بول رہا ہے۔ یہ کیا بول رہا بوڑھا؟ بول رہا۔ أسۍ ٲسۍ نہٕ یِمن کارڈ وٕچھان، یِم چھِو آز اَسہِ وٕچھان؟ یِم ٲسۍ وٕچھان، بول رہا ہے، ہم آپ کو دیکھتے تھے کارڈ۔ ہاں۔ آپ کیوں دیکھتے تھے ہمیں؟ چھوڑو وہ بات، پراپرٹی کسی کو بیچنی ہے، مکان، مکان۔ کیا پراپرٹی بیچیں گے؟ اس کو ریٹ بولو۔ 10 لاکھ دے دوں گا ببوا۔ مےٚ ہا لٔگۍ 20 لَچھ رۄپیہِ مکانَس، کیٛاہ؟ ہاں، 20 لاکھ لگ گئے تھے اس میں۔ 25 لاکھ دیں گے ایک ہی بات میں۔ باورچی وَنان۔ 40 بول۔ 40 لاکھ دیں گے ہم تیرے کو۔ ہاں؟ تو کوٚرنکھ جانہٕ مرگ۔ ائی کہاں گیا ببوا؟ پیسے کا نام سن کے غائب ہو گیا کا؟ أمۍ نہٕ گۄڈَے دی دھوکہٕ۔ تو کالا۔ یہ کیا ہے؟ رکھو، رکھو اپنے پاس۔ ہمارے پاس چیک ہے۔ تم بیچو گے؟ وٕچھ تو، وۄنۍ آو مےٚ گۄڈَے دی دھوکہٕ، پَکو أسۍ تہِ اَنو پننہِ۔ بیکلا، ہر ساتہٕ آیوٕ مےٚ بٕتھِ تُہۍ۔ یہِ تہِ چھُ یہِ زوٚڑ یُتھُے ہیو۔ پَکو أسۍ تہِ اَنو پننہِ ترٛکھ۔ آ، چلو۔ تو کرٛہنہِ شمع ٹوٹا، بدلٲیِو نیت، ژےٚ ٲسُکھ صُبحن تام وَنان بہٕ کٕنہٕ نہٕ، بہٕ کٕنہٕ نہٕ۔ او بڑاؤ، بیچنا ہے کا بڑاؤ؟ چُپ کر۔ مےٚ دوٚپ کم۔ اس کو لیں گے، اس کو لیں گے۔ بکوٹ منگیں گے۔ کیا بول رہا ہے؟ کڈنی، کڈنی لینی ہے۔ کڈنی، ہاں، وہ بھی لگے گی ہم کو، اپنا پراپرٹی دے دو بس، ہمیں اسی سے مطلب ہے۔ اس کو لیں گا۔ توتہِ کُنَتھ ترٛکھ ہو پَکھ۔ ہمیں اسی سے مطلب ہے باؤ، بڑاؤ، ہمیں دے دو۔ دَپان چھُے 2 کرور دِمو۔ ہتا أمۍ ناو کٔر کَتھٕے، دَپان چھُے اَسہِ چھُ تُہٕنٛدِس زٔمیٖنَس سۭتۍ مطلب۔ بڑاؤ، دینا ہے کا؟ تو 2.5 کرور۔ او، یہِ ہا چھُے دَپان 10,000 دِمہوے۔ تو دَپان چھُے اَسہِ چھُ چانہِ پراپرٹی سۭتۍ مطلب، بیٚیہِ نہٕ کُنہِ سۭتۍ۔ أمۍ نَے کٔر قرارَن ہٕنٛز کَتھٕے۔ ہمیں تم لوگوں سے مطلب نہ ہے، تمہاری پراپرٹی چاہیے ہم کا بس۔ کھوٚت نا بیٚیہِ ہَن، 3 کرور، پَکو۔ یہِ ہا چھُ دَپان 9,000 دِمہو۔ یہ ادھر پوچا مارے گا۔ کون؟ یہ۔ جھاڑو پوچھا مارے گا ہمارے۔ تیرے چہرے پہ جھاڑو پوچھا مارے گا، چہرے کو صاف کر کے آ جانا۔ بہاری تھوک کے تھوک کے لال ہو گیا ہے۔ کیٛاہ وَنان؟ دَپان یہِ روزِ تَتہِ جھاڑو پوچا لگاونس۔ کُس لگایہِ پوچا؟ بہٕ ہا کرٕ پوچا پوچا وُنۍ ییٚتی۔ ہے۔ ہم کو کیوں مارتا ہے؟ میں نے کیا کیا تھا؟ اے مٲلِس چھے مٮ۪نٛگ مول۔ کرنو دِمو بٔتۍ آز۔ کیٛاہ بٔتۍ کرنہٕ مےٚ، مگر مٲلِس پھٔٹ بٔتۍ۔ اے بِہاری، اس کی ناک توڑ دے۔ ابے ناک کے بچے چھپ۔ ہم لڑائی جھگڑا نہیں کرتے۔ ییٚتہِ گژھِ وۄنۍ ہاتا پایی، پکہِ وٕ۔ کٕنۍ تھو پنٕنۍ ہن۔ اوا۔ نیر ییٚمہِ کٔشیٖرِ منٛز، نیر ییٚمہِ کٔشیٖرِ منٛز۔ اب اس نے بیچی، تم کو بیچنا ہے کا؟ او شیرِ پتھورو، ژٔلۍ وٕ ییٚتہِ۔ او نکلو۔ گالی مت دے ہم کا۔ اوے، چلو۔ پاکستان ہے۔ چلو کالے جھاڑو، چل ادھر سے۔ نو، ژٕ وٕچھ ترٛٹھ۔ نو مول، ژٕ وٕچھ یِمو ہُم کرٛیٚہنہِ پتجہِ تہِ کیٛاہ چھِ پنٕنۍ ہن کٕنِتھ۔ ژےٚ وَنیٛاو مےٚ ہُہ کٕنو پنُن ترٛکھ۔ تو پکھ یپٲرۍ گرٕ، پنُن ترٛکھ کٕنکھ۔ وٕچھ ریٹ کیٛاہ ٲس۔ ہو پکھ یہِ کن، ییٚتہِ گژھِ وۄنۍ ہاتا پایی مٲلِس گوٚبرس، بہٕ ژھٕنَے وۄنۍ ہیلمٹ پھاٹنٲیِتھ، پکھ یُکُن۔ کرہوکھ ہو آلو۔ پکھ یُکُن، زانان چھُکھ پب جی یُک ماسٹر، پکھ یُکُن۔ آوُے دارِ کِنۍ أنٛز۔ تو بہٕ دِمتھ وُنۍ دٲرِتھ کُنہِ جایہِ، پکھ یُکُن۔ بہٕ ناو یِمے۔ تو پکھ یُکُن۔ بہٕ کٕنہٕ کِڈنی پنٕنۍ۔ ادا چلو۔ بیٚہو پتھر۔ نیتھ کیٛاہ گٔیے یہِ کھۄٹھ؟ أسۍ چھِ دپان بہٕ ژھٕنہٕ وۄنۍ بکوٹ کٕنِتھ۔ یۄس ریٹ ناو یی دٔگنہِ کِہیٖنۍ، بہٕ وَنَے یِژٕے ہن۔ ہتو ژےٚ کتھ کیٛاہ چھےٚ ریٹ؟ اَسہِ چھُنو پنُن جایداد، پنٕنۍ زٔمیٖن اہن، أسۍ حظ چھِ خۄش تہٕ خۄشحال۔ ییٚلہِ ژٕ مےٚ ییٚتٮ۪ن چھُکھ نو دباوان، بہٕ کیٛاہ حظ چھُ بوزان؟ یہِ حظ چھُے ژےٚ بٹُن اتٮ۪ن۔ اچھا ٹھیٖک، یہِ ہاو یہِ، مےٚ ناو چھُ باسان یِژھ ریٹ یی میانہِ زندگٲنی منٛز۔ تو ییٚتٮ۪ن چھُے تیٚلہِ نیرُن، یِمو ہیٚین بِہٲرۍ زٔمیٖن تہٕ اَسہِ کڑن نٮ۪بر، بوٗزتھا؟ یِہُنٛد مقصد چھُ یہِ، أسۍ گژھو ییٚتہِ نٮ۪بر نیرٕنۍ۔ آ۔ مگر أمۍ سُنٛد یہِ رم بیکلُن یہِ نیٚچوٗ بیکلو یِمو نوٚو۔ ہے بیکلو یِمو۔ تیٚلہِ کرو کٲم۔ کیٛاہ؟ تیٚلہِ کتھ بنن بٔکری؟ أسۍ کرو کٲم۔ یہِ ہسا یہِ، یِہُنٛد مقصد چھُ، أسۍ ہٮ۪مو ییٚتہِ زٔمیٖن جایداد، پتہٕ کڑہوکھ یِم کٲشِرۍ ییٚتہِ تہٕ ژھٕنہوکھ بِہار۔ آ، وۄنۍ آوُے ژےٚ سمجھ۔ دپ اوٚتام ٲسۍ تران بِہارٕکۍ یور، وۄنۍ ترن کٔشیٖرِ ہِنٛدی بِہار۔ آ، وۄنۍ آوُے ژےٚ سمجھ۔ آ، مےٚ آیہِ یہِ کتھ سمجھ۔ وۄتھ وۄنۍ، بہٕ اوسُے نا دپان اوٚتام ترٛکھ کٕنو، اوٚڑ ترٛکھ تھاوو پانس، اوٚڑ ترٛکھ کٕنو۔ مگر مول، ژےٚ بہ چھُے سٮ۪ٹھاہ، سٮ۪ٹھاہ، بوٗزتھا؟ ژٕ پونٛسہٕ موٚکُر کوتاہ چھُکھ؟ نو چھُس کتیُک۔ کتہِ کُس چھُکھ؟ کٔشیٖرِ ہُنٛد۔ نو کٔشیٖرِ ہُنٛدے چھُکھ، مےٚ چھِ پتہ۔ ییٚتہِ کُنہِ باپتھٕر باپتھرس یہِ ہسا یہِ کتھ۔ رۄپیَن ژورَن۔ تو چنٛگہٕ مسو۔ ژےٚ بٔتۍ پھٕچایی تَتہِ۔ بہٕ اگر نہٕ تٔمِس بِہٲرِس مےٚ ٹاسہٕ ژھٕنۍ۔ ژٕ وٕچھ آرٹِکل پھُٹمُت کوتاہ، سُہ تہِ ووت مےٚ، بہٕ چھُس وۄنۍ بوزان چٲنۍ آواز یِتھَے پٲٹھۍ نقدٕے۔ مےٚ بوزکھ نا، بیگوان چھِ ژےٚ سُچ دِتھٕے۔ اَتھے تھوٚو مےٚ وۄنۍ دِتھٕے پانے۔ اَوا، اَوا۔ وۄنۍ کیٛاہ چھُکھ تیٚلہِ وَنان؟ وۄنۍ کیٛاہ چھُس بہٕ وَنان؟ اَسہِ نہ چھَنہٕ کٕنٕنۍ زٔمیٖن ؤمیٖن، اگر یِژھ کَتھ درٛایہِ نا دُبارٕ۔ ہو۔ بہٕ حظ چھُس دَپان، نو، مےٚ چھُنہٕ پھکار وۄتھان أنٛدرۍ کِنۍ، ییٚلہِ ژٕ یِژھ کَتھ چھُکھ کَران، أسۍ کٕنو ہُہ تہٕ یہِ۔ اَہَن، ووٚن مےٚ۔ ژےٚ چھُے نا پانَس شرم گژھان؟ اَہَن، بہٕ کَن بِہارٮ۪ن، خبر یِمَن ہمسایَن ما گژھِ أنٛدرۍ کِنۍ دِلَس کینٛہہ۔ وٕچھ تٔمۍ چِہہ بٔکرِیَن کٕنۍ پَنٕنۍ زٔمیٖن حظ، پَنُن مکان حظ۔ تہٕ وۄنۍ کَتہِ بیٚہن أسۍ تٔمِس مٲلِس ماجہِ کَتہِ تھاوِ؟ اِنسانو کَرِ أکِس بۄکہٕ وَچہِ پٮ۪ٹھ تہِ مے وَنیٛاوُے بہٕ کٕنہٕ بۄکہٕ وَڑ ناو، کیٛازِ دِژ تٔمۍ نہٕ کٕننہٕ؟ تیٚلہِ کیٛاہ چھُکھ وَنان؟ ہتو، بیکل چھُ گوٚمُت، ماز کھٮ۪کھ، ماز بیکلن زیادٕ۔ ژٕ وۄنۍ وَنہٕ ہاے بٔڑِتھ ہو برٛیٹھیوکھ ژٕ۔ بہٕ اوسُس دَپان ژٕ چھُکھ سٮ۪ٹھاہ نیک، ژےٚ تہِ ہا گٔے یہِ پالٹِشَن کٔشیٖرِ ہِنٛدۍ۔ ناو، مےٚ چھُ باسان کم سے کم گژھِ یِہُس ژوٗنٛٹھۍ پیٖٹۍ 650۔ ژےٚ ہا گوٚوُے بیٚیہِ پِکچر ٹیوٗبٕے خراب، دوٚپمے، ژےٚ گٔیی کٔشیٖرِ ہِنٛدۍ یِم منتری تہٕ پرٛدھان منتری۔ اچھا، یِم چھِ پتہٕ کران کٲم ہو۔ رُخ ہو بدلاوان وقتس سۭتۍ۔ نو۔ بِلکُل۔ ژےٚ تہِ گوٚوُے تی۔ اوترٕ دوٚپ أکۍ، دوٚپُن، یِم ٲسیا بچہٕ گٔمٕتۍ ٹافی ہِنٛدۍ تہٕ ٹافی ہِنٛدۍ، نو۔ آ۔ پتہٕ کیٛاہ دوٚپُن؟ ووٹو موٗجوٗب ہو۔ دوٚپُن، یہِ ہسا یہِ، یِم چھِ مےٚ پنٕنۍ شُرۍ۔ آ، نہ۔ ہے، کھوٗر آو چٲنِس گرس۔ مو جہل وۄنۍ، مو جہل، بُم پوٚتلیا۔ دفعہ گژھ ییٚتٮ۪ن، دفعہ گژھ۔ پننی کشیر منٛز ہم دکھاؤں گے۔ چھوڑو وہ بات، مکان بیچنا تھا کسی کو۔ بھائی، کسی کو نہیں بیچنا ہے۔ اگر ہم تم کو مانگوں گے، تم بھی مانگو گے۔ کیا؟ مگر کیٛاہ گوٚو؟ کیٛاہ گوٚو؟ تُہۍ مگر کَتھ کوٚرنو تِمو چالٲکی، یِمو پھاٹنٲو بٔتھۍ۔ ہا، اِنسانو کَرِ أکِس بۄکہٕ وَچہِ پٮ۪ٹھ تہِ مے وَنیٛاوُے بہٕ کٕنہٕ بۄکہٕ وَڑ ناو، کیٛازِ دِژ تٔمۍ نہٕ کٕننہٕ؟ ییٚلہِ مےٚ وۄنۍ رَگ پھَٹے میٛٲنۍ، تَتہِ کیٛاہ گوٚو؟ وٕچھِو تُہۍ سون ویٖڈیو، ویٖڈیوَس منٛز چھُ فن، مگر ویٖڈیو چھُ سیٖریَس تہِ نیُن۔ یہِ وٕنکٮ۪ن زَن یۄس حالت چھِ سانہِ کٔشیٖرِ منٛز، یِم چھِ آرٹِکَلَس کَران اورٕ یورٕ۔ بِلکُل۔ مطلب، سُہ چھُو تۄہہِ پانَس پَتہ، وٕنکٮ۪ن چھُ وقت، اَسہِ چھُ یَکجاہ روزُن۔ گامُک چھُنہٕ سونٛچُن الگ کینٛہہ، شہرُک چھُنہٕ سونٛچُن الگ کینٛہہ۔ وٕنکٮ۪ن چھُ اَسہِ گامہٕ شہر اَکھ گژھُن، تاکہِ سٲنِس اَتھ آرٹِکَلَس، یُس اَسہِ سون عزت چھُ، سانہِ کٔشیٖرِ ہُنٛد عزت چھُ، یہِ پھٕٹہِ نہٕ کینٛہہ۔ سانہِ کٔشیٖرِ ہُنٛد عزت روزِ سیف، ماجہِ بیٚنہِ ہُنٛد عزت روزِ سیف۔ تہٕ باقٕے چھُ عمر صٲبَس وَنُن کینٛہہ۔ تہٕ بیٚیہِ چھُ اَتھ سۭتۍ سۭتۍ گُزٲرِش اَسہِ، یِم زَن فیس بُک پیج چھِ، فیس بُک اٮ۪کاوُنٛٹ چھِ چلاوان، تِم چھِ کَران کٲم، تِم چھِ نِوان ویٖڈیو ژوٗرِ، پَتہٕ کھالان پنٛنِس فیس بُک پیجَس پٮ۪ٹھ۔ پَتہٕ ییٚلہِ أسۍ سٹرایِک چھِ دِوان، پَتہٕ چھِ دَپان، ہے، ہُہ تہٕ یہِ۔ گۄڈٕ چھِ أسۍ بیٚیہِ وَنان تہِ، ہے، یہِ مہٕ کٔرِو کینٛہہ، أسۍ چھِ تۭرِ زالان پان، أسۍ چھِ محنت کَران، پَتہٕ چھِ أسۍ کھالان ویٖڈیو۔ تُہۍ کیٛاہ فٲیدٕ چھُ یِوان؟ تُہۍ چھِو ییٚتہِ نِوان فیس بُکَس۔ ییٚتہِ چھِ یِم وٕنکٮ۪ن یِم پیج چھِ کٔشیٖرِ منٛز چلان، یِم چھِ آسان نِوٕز پیج، نِوٕز پیجن پٮ۪ٹھ چھُ نِوزٕے شوٗبان۔ اَتہِ چھُ مٔنٛزۍ یِوان کامیڈی ویٖڈیو نیٖرِتھ۔ اس لیے اگر آج کے بعد کسی کا پیج بند ہوا، ڈسیبل ہوا یا کسی کی انسٹا I D بند ہو گئی، ہم اس کے لیے ذمہ دار نہیں ہوں گے۔ آج سے جہاں آپ ہمارا ویڈیو اپلوڈ کرو گے، ہم اس پہ سٹرائیک ڈال دیں گے، کیونکہ اَسہِ چھِ اَتھ لگان محنت واریاہ زیادٕ۔ اور ہاں، ییٚتہِ وۄنۍ تُہۍ وٕچھِو سون ویٖڈیو اپلوڈ گوٚمُت، تو مہربٲنی کٔرِتھ۔ مطلب، مہربٲنی کٔرِتھ سُہ واتنٲیِو تُہۍ اَسہِ تام۔ مطلب، سکریٖن انسٹا چھو تۄہہِ پَیی، میٖر عمر آفِشَل، تَتہِ کٔرِو تُہۍ سکریٖن شاٹ تَمیُک سینڈ۔ تہٕ باقٕے کاروٲیی کَرو أسۍ پانَے۔ باقٕے اللہ حافظ۔